Bismillahirrahmanirrahim. Muhterem nazirin-i kiram. Kayal pyo ze az karo ikis kathi vash. Çünkü Ramzan maklan patan gachan khandar shuru. Ya varya khandar sabdiyamit. Umuman chhe shikayat ye ze kur chhe mail ne. Kur chhe mail ne pet vapas yivan kiya. Kuch insan کیہ کوتےچ مردن منز تے آسا کیہ کوتےچ خواتین منز تے آسا گڈنچ گزارش کرو سری کرن پن کوتہی دور کرنچ کوشش پن ذمہ داری نباونچ کوشش لیکن یت کن وکنس زون پیو سگو مسلم معاشرس منز اور کشرس معاشرس منز چ کیہ گبر مائل یا کیہ لڑکا کور مالن مطالبہ کرا زِ فلن چیز گژھِ آسُن فِستن چیز گژھِ آسُن خاندر برونٹھ چھِنہٕ یِم مُطالبہٕ گژھان کیٚنٛہہ خاندر برونٹھ چھِ ونان تُہۍ حظ تھٲیزیون چھٔلِتھ أسۍ نِمون ؤلِتھ مگر خاندر پتن وقتن فوقتن ییٚمہِ اندازٕ مختلف قٕسمٕکۍ چیٖزن ہُنٛد مُطالبہٕ کران چھُ مذہبٕچ ذِمہٕ دٲری چھِ زِ کورِ سپُد نِکاح أمۍ سٕنٛدۍ تمام اخراجات پوٗرٕ کرٕنۍ چھِ أمۍ سٕنٛدِس خاندار سٕنٛز ذِمہٕ دٲری وۄنۍ چھنہٕ أمۍ سٕنٛدۍ اخراجات پوٗرٕ کرنٕچ ذِمہٕ دٲری أمِس کورِ ہِنٛدِس مٲلِس ماجہِ کیٚنٛہہ لیکِن سٮ۪ٹھاہ افسوٗس سان چھُ پیٚوان وَنُن زِ وۄنۍ چھِ گوٚبرٕ مٲلۍ بے اِنتِہا تانہٕ دِوان ٹسنہٕ کران بٔلکہِ کُنہِ کُنہِ جایہِ چھُ مُطالبہٕ تہِ کران اور پتہٕ اگر نہٕ کوٗر سُہ فرمٲیِش پوٗرٕ کرِ کِہیٖنۍ اور تٔمِس چھنہٕ سُہ فرمٲیِش پوٗرٕ کرٕنۍ تہِ ضروٗری کیٚنٛہہ بٔلکہِ جٲیزٕے کِہیٖنۍ کیازِ ییٚلہِ تٔمِس شریعتن دوٚپ چون سورُے خرچہٕ چھُ أمِس خاندارس تٔمِس مردس تُلُن سُہ مرد کیازِ کرِ مُطالبہٕ پتہٕ چھِ کیٚنٛہہ مرد اتھٕ تُلان پروردِگار سٕنٛز بارگاہہِ منٛز چھُ گژھُن ییٚمہِ جہیز کِس ناوس پٮ۪ٹھ ڈاوری ہٕنٛدِس ناوس پٮ۪ٹھ مال ژھانڈنہٕ کِس ناوس پٮ۪ٹھ پننہِ گرواجہِ پٮ۪ٹھ اتھٕ تُل تٔمِس پزِ ذہنس منٛز تھاوُن زِ میٲنۍ عُمر کۭژاہ تہِ آسہِ اکہِ نتہٕ اکہِ دۄہ چھُ مےٚ پروردِگار سٕنٛز دربارس منٛز واتُن اور سُہ پروردِگار کرِ مےٚ پوٗچھ تاش تتہِ اکٕے حدیث پزِ یاد تھاوٕنۍ نبی رحمت صلی اللہ علیہ وسلمو فرمو ییٚمۍ نفرن مہر مُتعین کوٚر اور پتہٕ کھیوٚن یا ادا کرنہٕ پتن کٔرٕن کھٮ۪نٕچ کوٗشش ییٚلہِ یہِ پروردِگار سٕنٛز بارگاہہِ منٛز کھڑا گژھِ یہِ آسہِ أکِس بدکار سٕنٛز شکلہِ منٛز کھڑا بیٚکِس رِوایتہِ منٛز آو بیان کرنہٕ یہِ آسہِ پیرلایز گوٚمُت أمِس آسہِ اکھ سایڈٕے بِہِتھ گوٚمُت یہِ گوٚو مہرُک مسلہٕ وۄنۍ ییٚلہِ انسان ناجٲیز طٔریٖقہٕ أمِس کورِ مٲلِس نِش مال وصوٗل کرِ تمیُک وبال کوٗتاہ آسہِ یہِ ترِ پرٛٮ۪تھ کٲنٛسہِ غور کرن وٲلِس پانہٕ فِکرِ کوٗشِش کرو امہِ وبا نِش بچو پانہٕ تہِ اور سماج تہِ بچاوون آز گوٚو یِتُے بیٚیہِ کرو مُلاقات انشاء اللہ بیٚہو خۄدا صٲبس حوالہٕ السلام علیکم ورحمۃ اللہ